ہے رَٹ، بیٚیہِ وَن۔ بس۔ ہے، یہِ کیٛاہ بایا؟ بس کمٕے کِمٕے کھاد، کاشتکٲری چھے نہٕ کَرٕنۍ۔ کاشتکٲری نہٕ، نادٲنی چھم ترٛاوٕنۍ۔ میٚژِ ہٕنٛز پرکھٲے چھم کرنٲومٕژ۔ أزکہِ پٮ۪ٹھ یِژٕے کھاد بکار آسہِ، تِژٕے کھاد ترٛاو زٔمیٖنس۔ ہاں۔ کاشتکار باے، پننہِ میٚژِ ہُنٛد ٹیسٹ انناو پننِس ضلعس منٛز نزدیٖکی سویِل ٹیسٹنگ لیبارٹری منٛز کرنٲوِتھ تہٕ مُقوی عنصرن، نمی تہٕ کُلٮ۪ن ہٕنٛز ترقی وٕچھِتھ رلاو ضروٗرت مُطٲبِق مُقوی عنصر تہٕ آ، یِن سلفر، زنک تہٕ بورون ہِوۍ مُقوی عنصر نظر انداز گژھن۔ کھاد تہٕ آرگینک کھاد مُنٲسِب طریٖقس منٛز استعمال کرنہٕ سۭتۍ بنٲیِو زٔمیٖن زرخیز، پٲداوٲریت بڑٲیِو، لاگت کٔرِو کم تہٕ مۄلُل بدیشی زر مبادلہٕ بچاونس منٛز کٔرِو مدد۔ تہٕ آ، تِمن کھادن دِیِو ترجیح یِم کم رفتار نائٹروجن فراہم کران چھِ، مثالے یوریا یتھ نیٖم رل آسہِ، تہٕ کٔرِو ؤتھرن پٮ۪ٹھ یوریاہُک چھِرکاو۔ ہے واہ، ژٕ چھُکھ بے شک سمجھدار بنیومُت۔ مزید زانکٲری خٲطرٕ کٔرِو ڈسٹرکٹ ایگریکلچر افسرس یا کسان کال سینٹر سۭتۍ رٲبطہٕ قٲیِم۔ السلام علیکم دوستو، پروگرام کرشی درشن ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ تہہِ دِلہٕ سان تُہُنٛد خۄش آمدید کران أزکِس پروگرامس منٛز۔ دوستو، پٔتِم زٕ ترٛےٚ دۄہ ووت موسم خراب، بٲرِش چھِ پٮ۪وان تہٕ پیشن گویی چھِ کہِ یِنہٕ وٲلۍ زٕ ترٛےٚ دۄہ تہِ روزن، اتھ دوران تہِ روزِ موسم خراب تہٕ بٲرِش تہِ ہیٚکہِ پٮ۪تھ۔ چوٗنٛکہِ أسۍ چھِ وٕچھان، یِہوے اوس ٹایم ییٚمہِ وِزِ أسۍ ڈیزل آیل سپرے ٲسۍ کران پننٮ۪ن باغن منٛز، منرل آیل سپرے چھِ کران۔ سٲنۍ باغہٕ وٲلۍ چھِ سٮ۪ٹھاہ تشویشس منٛز وٕنکیٚنس کیٛاہ بنہِ وۄنۍ، تِکیٛازِ کوٗشش چھِ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز آسان کہِ بہٕ کرٕ ہا یہِ گۄڈٕنِچ دوا پٲشی۔ مگر مٲہرن ہُنٛد ونُن چھُ کہِ اَسہِ چھُنہٕ گابرُن کینٛہہ، تِکیٛازِ وُنہِ گوٚو نہٕ زیادٕ لیٹ کینٛہہ۔ اگر دۄیو ترٛیٚیو دۄہو پتہٕ تاپھ کرِ، أسۍ ہٮ۪کو یہِ ڈیزل آیل سپرے پننٮ۪ن باغن منٛز کٔرِتھ تہٕ بہتریٖن پٲٹھۍ کٔرِتھ۔ اکھ گُزٲرِش چھم پروگرام کہِ وساطت تۄہہِ یہِ کہِ ییٚمہِ ساتہٕ تہِ تۄہہِ باسہِ صحیح پٲٹھۍ کہِ تاپھ کرِ، 12 گنٹن کرِ، 24 گنٹن کرِ، 48 گنٹن کرِ، ادٕ چھُ اَسہِ دوا چھکُن۔ تِکیٛازِ أسۍ چھِ اکثر بامبر کران، أسۍ چھِ دۄہس چھکان دوا، شامس چھُ پٮ۪وان روٗد، تہٕ یہِ چھِ محنت تہِ ضایع گژھان تہٕ رۄپیہِ 10 تہِ چھِ ضایع گژھان۔ کوٗشِش چھِ یہِ کرٕنۍ، ییٚمہِ ساتہٕ تۄہہِ چھِ پتہٕے، وٕنکیٚنس چھِ مُختٔلِف ذرایعو ذٔریعہٕ اَسہِ پتہ لگان کہِ یِنہٕ والٮ۪ن ترٛٮ۪ن ژۄن دۄہن منٛز کیٛاہ روزِ موسمٕچ حالت۔ تَمی حساب چھُ اَسہِ تہِ پنُن یہِ شیڈیوٗل بناوُن، یۄس تہِ اَسہِ دوا پٲشی کرٕنۍ آسہِ، چاہے وٕنکیٚنس تہِ آسہِ کرٕنۍ یا پتہٕ آسہِ کرٕنۍ، تہٕ اَمہِ کتھِ ہُنٛد چھُ واریاہ خیال تھاوُن۔ چوٗنٛکہِ وٕنکیٚنس چھِ چلان اَسہِ وٕنکیٚن کہِ سیٖزنٕچ کتھ، یُس زن یہِ سونٛتھ چلان چھُ، تۄہہِ چھِ یہِ تہِ پتہ کہِ وٕنکیٚنس چھِ أسۍ مُختٔلِف قٕسمٕچ یِم زن فرٹیلایزر چھِ، یِم زن کھادٕ چھِ، تِم چھِ أسۍ استعمال کران پننٮ۪ن باغن منٛز، چاہے یوٗریا چھُ، ڈاے چھُ، پوٹاش چھُ یا گرٕ پاہ چھِ۔ یہِ کمہِ حساب چھِ کرٕنۍ تہٕ اتھ کوتاہ فٲیدٕ چھُ، ؤلِو ترٛاوو أتھۍ موضوعس پٮ۪ٹھ اکھ نظر پروگرام کِس یتھ سیگمنٹس منٛز۔ کٔشیٖرِ ہٕنٛدِس معتدل آب و ہوہَس منٛز چھِ مُختٔلِف قٕسمَن ہٕنٛدۍ فصل تہٕ مٮ۪وٕ بہتر طریٖقَس پٮ۪ٹھ نشو نما پراوان۔ ییٚتیُک الگ موسم چھُ کاشتکٲری تہٕ باغبٲنی ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ لگہٕ ہار ماننہٕ یِوان۔ مٮ۪وَن ہُنٛد معیاری تہٕ بھرپوٗر پٲداوار حٲصِل کرنہٕ باپتھ چھےٚ باغہٕ والٮ۪ن تہِ سٮ۪ٹھاہ محنت کرٕنۍ تہٕ ہر سطحس پٮ۪ٹھ چھےٚ مٲہرانہٕ مشورن پٮ۪ٹھ عمل کرٕنۍ لٲزمی۔ سونتہٕ کالس دوران چھِ زٔمیٖندار پننٮ۪ن مٮ۪وٕ کُلٮ۪ن گُڈٲے کران تہٕ امہِ پتہٕ یِمن کُلٮ۪ن أنٛدۍ پٔکۍ کھاد ترٛاوان۔ کھادٕ چھےٚ کٔشیٖرِ منٛز عام پٲٹھۍ دۄن قٕسمن ہٕنٛز استعمال کرنہٕ یِوان، یِمن منٛز گھریلوٗ کھاد تہٕ کیٖمیٲوی کھادٕ شٲمِل چھےٚ۔ ازکل چھُ کیٖمیٲوی کھادٕ ترٛاونُک موزوٗن وق۔ زٔمیٖندار ہٮ۪کن باغن منٛز کیٖمیٲوی کھاد ترٛٲوِتھ، مگر اتھ بارس منٛز چھُ مٲہرن ہٕنٛزِ کتھِ پٮ۪ٹھ عمل کرٕنۍ ضروٗری۔ صحیح مقدارس منٛز گژھن کیٖمیٲوی کھادٕ ترٛاونہٕ یِنہِ۔ یِمن کھادن منٛز چھےٚ یوٗریا، DAP، potash تہٕ کیلشیم ہِش کھادٕ قٲبلِ ذِکر۔ وۄنۍ گوٚو، اگر أسۍ مایکرو نیوٗٹرینٹس تہِ استعمال کرو، تمہِ سۭتۍ سپدِ اسہِ پوٚٹھ مٮ۪وٕ حٲصِل۔ کینٛہہ باغہٕ وٲلۍ چھِ یہِ کھاد کُلٮ۪ن أنٛدۍ پٔکۍ چھکہِ چھکان۔ البتہٕ چھِ مٲہِر ونان زِ کُلِس أنٛدۍ أنٛدۍ اگر دٲیرس منٛز یہِ کھاد ترٛاونہٕ یِیہِ، سۄ روزِ زیادٕ بہتر تہٕ اثردار۔ کھادن متعلق زرعی یونیورسٹی تہٕ محکمہٕ ہارٹیکلچرن چھُ باضٲبطہٕ پٲٹھۍ اکھ شیڈول جٲری کوٚرمُت۔ باغہٕ والٮ۪ن پزِ مِنو ان اتھ پٮ۪ٹھ عمل کرٕنۍ تہٕ نہ تمہِ کھۄتہٕ زیادٕ تہٕ نہ تمہِ کھۄتہٕ کم کھاد ترٛاوٕنۍ۔ زٔمیٖندارن چھُ ییٚمہِ کتھِ ہُنٛد تہِ خاص خیال تھاوُن زِ یہِ کھاد گژھِ معیٲری آسٕنۍ۔ لہذا گژھِ یہِ کھاد صرف رجسٹرڈ ڈیلرن نِش اننہٕ یِنۍ تہٕ بیٚیہِ گژھِ تِمن کھاد مٔلۍ ہٮ۪تھ رسیٖد تہِ ہیوٚن، تاکہِ انسان گژھِ نہٕ دھوکہٕ دہی ہُنٛد شکار۔ اتھ سۭتۍ سۭتۍ ہٮ۪کن باغہٕ وٲلۍ گریلوٗ کھاد تہِ باغن منٛز ترٛٲوِتھ۔ یِمن کھادن منٛز چھےٚ گرٕ پاہ، ؤرمی کمپوسٹ، کۄکر رٮ۪کہٕ تہٕ باقٕے کھادٕ شٲمِل۔ اکثر چھِ گامن منٛز لُکھ گرٕ پٲشہِ ہُنٛد استعمال کران، تِکیازِ گامن منٛز چھِ لگ بگ پرٛٮ۪تھ گرس منٛز گاو رچھنہٕ یِوان۔ یہِ گرٕ پاہ گژھِ مُکمل پٲٹھۍ سڑیمٕژ آسٕنۍ۔ کوٚچ گرٕ پاہ ہیٚکہِ کُلِس فٲیدٕ بجایہِ نۄقصانٕے واتنٲوِتھ۔ بہرحال، یہِ کتھ چھےٚ واضح زِ مٮ۪وٕ صنعت مزید نفع بخش تہٕ کارآمد بناونہٕ خٲطرٕ چھُ متعلقہٕ ادارن تہٕ محکمن ہٕنٛدِس رٲبطس منٛز روزُن۔ جدید طریقس پٮ۪ٹھ باغبٲنی کرنہٕ سۭتۍ ہٮ۪کو أسۍ پنٕنۍ آمدنی دۄگنہٕ کٔرِتھ۔ دوستو، پروگرام کرشی درشن چھُ جٲری۔ گۄڈٕ چھُ پیش تُہنٛزِ زانکٲری خٲطرٕ یہِ وقفہٕ۔ अरे हरकू वाह, बीज, कीटनाशक और आज खाद भी। अरे, इतना खर्चा कहाँ से? अरे, खर्च की चिंता किसे है? मेरे पास है ये किसान क्रेडिट कार्ड। कार्ड? अरे, बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती-बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकू भैया, एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें और पाएं ढेर सारे लाभ। ناظریٖن، سبزی ہٕنٛدِس شعبس منٛز سپٕز ییٚتہِ واریاہ بہتری۔ أسۍ چھِ وٕچھان، بارٕ مقدارس منٛز چھِ وٕنکیٚنس سبزی پٲدٕ یِوان کرنہٕ، یۄس زن مارکیٹس تام واتان چھِ تہٕ ییٚمہِ سۭتۍ واریاہ فٲیدٕ سانٮ۪ن زٔمیٖندارن واتان چھُ۔ چوٗنٛکہِ اتھ پتہٕ کنہِ چھُ بوٚڑ بارٕ محکمہٕ، محکمہٕ زراعت، خاص کر یِہُنٛد زن کچن گارڈن چھُ لال منڈی منٛز، امیُک چھُ واریاہ بوٚڑ رول۔ اتہِ چھِ لُکھ سبزی تہِ نِوان، اتہِ چھِ بیٲلۍ تہِ نِوان تہٕ پتہٕ چھِ گرن منٛز وۄپداوان تِم۔ تہٕ اتہِ چھُ وٕنکیٚنس تہِ یِمو یہِ سبزی تیار کٔرمٕژ۔ اوترے آیہِ یہِ لُکن منٛز تقسیٖم کرنٕچ شروٗعات کرنہٕ۔ تُہۍ ہیٚکِو کُنہِ وِزِ تہِ گٔژھِتھ تہٕ یہِ سبزی ہٕنٛز نِہٲلۍ رٔٹِتھ، بیول رٔٹِتھ۔ امِچ اہمیت، افٲدیت کیٛاہ چھِ، یۄس یہِ کچن گارڈننگ چھِ تہٕ لُکھ کِتھ کٔنٮ۪تھ ہٮ۪کن زیادٕ مُستفیٖد سپدِتھ، اتھ متعلق چھِ کتھ کران منظوٗر احمد شاہ صٲب، یِم زن سیٖڈ پروڈکشن آفیسر چھِ محکمہٕ ایگریکلچرس منٛز لال منڈی۔ یِمن سۭتۍ چھِ کتھ کران غلام حسن راتھر۔ بلکہِ چھِ یتھ پروگرام کِس حصس منٛز سبزی وۄپداون والٮ۪ن ہٕنٛدۍ تاثرات تہِ اسہِ تۄہہِ تام واتناونٕچ کوٗشش کٔرمٕژ۔ ؤلِو وٕچھو یہِ سٲرٕے زانکٲری پروگرام کِس یتھ حصس منٛز۔ دوستو، أسۍ چھِ وٕنکیٚنَس حظ کرشی درشن ٹیٖم لال منڈی منٛز حظ، ڈپارٹمنٹ چھُ حظ ویجیٹیبل، تہٕ مےٚ سۭتۍ چھِ حظ منظوٗر صٲب، یِم زَن انچارج چھِ ییٚتہِ حظ۔ یِمَن سۭتۍ کَرو کَتھ حظ۔ منظوٗر صٲب، کُس حظ قٕسم؟ وٕچھِو تُہۍ، بُنیٲدی چھُو تُہۍ وٕنکیٚنَس ییٚتہِ لال منڈی ہٕنٛدِس کِچن گارڈنَس منٛز۔ اَسہِ اوس بیسِکلی تھوٚومُت ڈیٹ گۄڈٕ 28 تٲریٖخ یہِ نا یہِ ڈِسٹرٛبیوٗشنُک، مگر تھوڑا گوٚو ٹیمپریچر تہِ ڈاوُن تہٕ بیٚیہِ گوٚو مسلہٕ کہِ نٮ۪بر نیٖرِتھ گژھِ تھل پھیرٕنۍ تہٕ تَمہِ خٲطرٕ کوٚر اَسہِ 2-5 دۄہ یہِ ڈِلے تہٕ تھوٚو اَسہِ 8 تٲریٖخ پٮ۪ٹھ یہِ۔ تہٕ ایز پٔر سیٖزن چھُ اَسہِ، یُس نا موزوٗن سیٖزن چھُ وٕنکیٚنُک لگنُک، تہٕ أسۍ چھِ تَمے حِسابہٕ کران۔ اَسہِ چھُ ایز پٔر سیٖزن وٕنکیٚنَس، اَکھ چھُ اَسہِ مۄنجہِ ہایبرٛڈ، بیٚیہِ چھُ اَسہِ پھوٗل گوبی، بیٚیہِ چھُ اَسہِ بنٛد گوبی، بیٚیہِ چھُ اَسہِ ہاکھ پَنُن خانیٲرۍ ہاکھ لوکلَس منٛز، تہٕ بیٚیہِ چھُ اَسہِ کینٛژھا ایٚگزاٹِک یَتھ منٛز بروکلی وغیرہ چھِ اَسہِ، سُہ چھِ أسۍ وٕنکیٚنَس سیل کران۔ یہِ چھُ اَسہِ اِنشاءاللہ پروگرام، اگر پگاہ تہِ موسم ٹھیٖک اوس، یہِ چھُ اَسہِ پروگرام 3 دۄہَن پٮ۪ٹھ۔ تہٕ یَتھ منٛز اوس اَسہِ آز گۄڈٕنیُک دۄہ، اَسہِ اوس آز ییٚمہِ پھِرِ کوٗشِش کٔرمٕژ آن لاین رجسٹریشنٕچ تہِ، تاکہِ مطلب یورٕ تکلیٖف گژھِ نہٕ لُکَن یوٚت واتنَس منٛز کینٛہہ۔ تہٕ اَسہِ ٲس تقریٖباً 1200 لُکھ آن لاین رجسٹریشن، تہٕ بیٚیہِ اوس اَسہِ تقریٖباً تَمہِ علاوٕ تہِ ایٚکسپیکٹ کران لُکہٕ 1000۔ یُس زَن تُہۍ وٕچھان چھِو، روٗد یوٗتاہ صُبحٕ پٮ۪ٹھ چھُ اَچھُن روٗد، مگر یہِ چھُ کنٹِنیوسلی سون پرٛاسٮ۪س چلان، تہٕ أسۍ چھِ مانِٹر کران کنٹِنیوسلی، تہٕ یہِ چھُ لُکھ چھِ تھل نِوان۔ تہٕ مگر 4 گٲنٛٹہٕ گٔے اَسہِ ییٚتٮ۪تھ، 3.5۔ اچھا، یہِ کۄس کۄس نِہٲلۍ نیٖوٕ تۄہہِ؟ مےٚ نی ییٚتٮ۪تھ مۄنجہِ تھل، پھوٗل گوبی تھل، ٹھیٖک۔ بنٛد گوبی تھل۔ یِم ترٛےٚ قٕسٕم نی مےٚ۔ کیٛاہ باسان، یہِ زَن أسۍ نیٚبرٕ اَنان چھِ تَتھ تہٕ یَتھ منٛز چھا فرق؟ نہ، یہِ چھُ بَڑٕ بہتریٖن چیٖز۔ بہٕ چھُس بالخصوٗص ڈِپارٹمنٹَس اَتھ پٮ۪ٹھ شاباش کران، مگر اَکھ چیٖز گوٚژھ، ییٚتہِ گوٚژھ اِنتظامات اَمہِ خٲطرٕ آسٕنۍ، ییٚمہِ سۭتۍ نہٕ کسٹمرَس تکلیٖف پیٚیہِ ہن دِنۍ کینٛہہ تہِ۔ اَمہِ سۭتۍ چھُ لُکَن تہِ آرام اَمیُک۔ تُہۍ چھِوا پرٛٮ۪تھ ؤری یِوان، پرٛٮ۪تھ سیٖزنَس پٮ۪ٹھ؟ مےٚ وٲتۍ زٕ ژور پانٛژھ ؤری یِوان، بہٕ چھُس یہِ نِہٲلۍ نِوان ییٚتہِ۔ وَن سا، کۄس کۄس نِہٲلۍ نِیوٕ تۄہہِ؟ مےٚ حظ نی پھوٗل گوٗپی۔ ٹھیٖک۔ بیٚیہِ نِیَم مۄنٛجہِ حظ۔ ٹھیٖک۔ بیٚیہِ نِیَم کاوڈٲرۍ ہاکھ حظ۔ ٹھیٖک۔ بیٚیہِ حظ نِیَم ہُہ بروکلی کیٛاہ تام حظ۔ اَہَن حظ۔ بیٚیہِ نِیَم سٲرِتھ۔ اَہَن حظ۔ صحیح۔ تہٕ یہِ کیٛاہ فٲیدٕ اَمہِ سۭتۍ تۄہہِ یِوان؟ یہِ چھُ برونٛٹھٕے سبزی گژھان حظ تیار، یہِ چھُ پَتہٕ لگان بُتھِ حظ۔ اَتھ لَگہِ اَتھ رٮ۪تھ ڈۄڈ۔ اَتھ لَگہِ اَتھ واریاہ ٹایم حظ، پننہِ نِہالہِ حظ۔ پننہِ نِہالہِ تیار۔ اَہَن حظ، آ۔ یہِ چھا تۄہہِ گَرِ کِچَن گارڈن، گَرِ لۄکٕٹ مۄکٕٹ؟ اَہَن حظ، اَہَن حظ، سبزی وارِ خٲطرٕ حظ۔ اَہَن حظ، آ۔ یہ جو یہاں پہ آج سیڈلنگز دے رہے ہیں، یہ بہت بڑھیا کوالٹی ہے۔ آپ خود بھی دیکھ سکتے ہو، اتنی بھیڑ تبھی ہے جب یہ کوالٹی ہے۔ اگر کوالٹی نہیں ہوگی تو کون آتا؟ یہ تو اتنی اچھی کوالٹی ہے، اسی لیے ہم ہر سال یہاں پہ آتے ہیں، چاہے وہ نول کھول ہو، کیبیج ہو یا کالی فلاور ہو، یا آج اس سال انہوں نے شاید بروچیلے کا یہ نیا سا انٹروڈیوس کیا ہے۔ میں چاہتا ہوں کہ یہ ہر ایک ڈسٹرکٹ میں ہونا چاہیے، تاکہ لوگوں کو اتنا تکلیف نہ اٹھانا پڑے۔ جو یہ بھیڑ بڑھی ہے، ہر ایک ڈسٹرکٹ میں، علاقوں سے آئے ہوئے ہیں۔ ہر ایک ڈسٹرکٹ میں ہونا چاہیے، اس لیے اس کی ڈیمانڈ ہے۔ آپ خود بھی دیکھ سکتے ہو، لوگ اتنے ہیں، اس کا مطلب کچھ ہے۔ تہٕ اِنشاء اللہ یہِ روزِ کنٹِنیوٗس پرٛاسٮ۪س، دوٚیِم پرٛاسٮ۪س کَرو أسۍ اِنشاء اللہ، اِنشاء اللہ 22 چھُ اَسہِ تھوٚومُت ٹارگیٹ، یہِ پَکہِ۔ 22مہِ آسہِ اَسہِ ٹماٹر، بیٚیہِ آسَن مۄنٛجہِ۔ آ، 22 مارٕچ، بیٚیہِ آسہِ اَسہِ گَنٛڈٕ کینٛژھا، سپرِنٛگ اونیَن۔ پَتہٕ چھُ اَسہِ بیٚیہِ تھوٚومُت 30مہِ مارٕچ۔ یہِ روزِ سون پرٛاسٮ۪س اِنشاء اللہ یِتھَے کٔنۍ اَنٛد ہٮ۪تھٕے پَکان۔ تہٕ یہِ چھُ روزٲنی اَسہِ لگ بگ اکتوبرَس تامَتھ، یہِ روزِ یِتھَے کٔنۍ پَکان، کیٛازِکہِ اَسہِ چھُ یورٕ زٔمیٖن گژھان یوٗتاہ یَلہٕ، پَتہٕ یہِ گژھِ یَلہٕ، صُبحَس ترٛاوو أسۍ نَیہِ تھل، یُس زَن اَسہِ تقریٖباً 18 پٮ۪ٹھ 32 دۄہَن منٛز چھُ اَسہِ سُہ تھل تیار گژھان۔ کینٛہہ خاص ہدایات، خاص ہدایات یِمَن زَن سبزی سۭتۍ کَران چھِ حظ، سبزی وۄپداوان چھِ؟ وٕچھِو تُہۍ، اَسہِ چھُ کِچَن گارڈن اوس پاپُلر ہیوٚتمُت گژھُن، تہٕ پَرُس وٕچھ اَسہِ کووِڈ گوٚو، 21 مارٕچ گوٚو لاک ڈاوُن پَرُس۔ لُکہٕ گٔے اَندر بنٛد، مگر ییٚمہِ ساتہٕ لُکہٕ اَندر بنٛد گٔے، تِمَن باسے پَتہٕ صرف ایٚکٹِوِٹی، یۄس یہِ زٔمیٖن پیوٗنٛتاہ اوس، سُہ گوٚو تہٕ اَتھ کُن، کیٛازِ سُہ نٮ۪بر اوس نہٕ ہٮ۪کان سُہ نیٖرِتھ۔ تہٕ اَسہِ روٗد شُکُر خۄداے سُنٛد، تَمہِ ساتہٕ تہِ روٗد اَسہِ، أسۍ روٗدۍ کنٹِنیوٗسلی، یُس زَن تۄہہِ تہِ رِکاڈِنٛگ کٔرِو مُختٔلِف وقتو، کنٹِنیوٗسلی ییٚتہِ پٮ۪ٹھ أسۍ تھل دِوان۔ تہٕ تَمہِ سۭتۍ گوٚو واریاہَن ہُریو یہِ اِنٹرٛسٹ۔ تَمہِ اِنٹرٛسٹُک ریپلِکیشنَس چھِ یُہُس نیران، مطلب، ییٚمۍ نہٕ زٕہٕنۍ تہِ وٲر کٔرمٕژ ٲس، سُہ تہِ چھُ وٲر کران۔ تہٕ مگر اَسہِ چھُ آلریڈی سُہ پَتہ کہِ لُکَن حظ چھِ اِنٹرٛسٹ گٔمٕژ، أسۍ تہِ چھِ شانہٕ بہٕ شانہٕ تِمَن سۭتۍ کوٗشِش کٔرِتھ برونٛٹھ پَکان۔ ییٖژہن اَسہِ تامَتھ یِوان چھُ، ییٖژہن أسۍ پَنٕنۍ کیپیسٹی منٛز آسان چھِ، تیٖژہن چھِ أسۍ کوٗشِش کٔرِتھ تِمَن تامَتھ واتان۔ تہٕ یہِ چھُ اَسہِ بُنیٲدی، یُس یہِ کِچَن گارڈن چھُ، یہِ چھُ اَسہِ ترٛےٚ چیٖز کران یہِ فراہم۔ اَکھ چھِ ییٚتہِ تھل میلان لُکَن، دوٚیِم چیٖز چھِ ٹیکنِکل گایڈنس میلان، ترٛیٚیِم چیٖز چھُ پرٛیکٹِکل نالیج میلان اِن the field, مطلب، یہِ چھُ وٕچھان زٔمیٖندار چھُ اَژان، یِمو کِتھ کٔنۍ ووٚو، یِمو کِتھ کٔنۍ کوٚر، کیٛاہ تھوٚوُن، باقٕے چیٖز۔ تہٕ مطلب، أسۍ چھِ کوٗشِش کران سُہ، مطلب، یِم چیٖز سٲری اوٚتامَتھ واتناونُک۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، "درویش تقدیٖر بدلان تُہۍ۔" تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً تمی ساتہٕ پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800-180-1551۔ دوستو، زٔمیٖندٲری منٛز چھُ اَسہِ بوٚڑ بارٕ سیکٹر یُس زَن مشروٗم کلٹیویشن چھُ، یعنی یَتھ منٛز أسۍ ہیڈر وۄپداوان چھِ۔ چوٗنٛکہِ یہِ چھُ وٕنکیٚنَس روزگارُک تہِ اَکھ وسیٖلہٕ ماننہٕ یِوان۔ واریاہ لُکھ چھِ اَتھ سۭتۍ جُڑِتھ وٕنکیٚنَس۔ اَتھ منٛز چھُ فٲیدٕ یہِ کہِ اَسہِ چھَنہٕ زیادٕ زٔمیٖنٕچ ضروٗرت پٮ۪وان کینٛہہ۔ بیٚیہِ چھُ اَتھ مرد کیو زَن پرٛٮ۪تھ کانٛہہ اِنسان ہیٚکہِ گَرَس منٛز یہِ مشروٗم وۄپدٲیِتھ۔ وٕنکیٚنَس چھُ جدیٖد ساینسی طور طریٖقَس پٮ۪ٹھ پایلہٕ تیار کرنہٕ یِوان تہٕ پتہٕ چھِ یہِ مشروٗم بڑٕ کامیٲبی سان وۄپداونہٕ یِوان تہٕ مارکیٹ تہِ چھُ اتھ وٕنکیٚنس جان۔ کیٛاہ اہمیت، افٲدیت چھِ اتھ مشروٗم کلٹیویشنس تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو جدیٖد ساینسی طور طریٖقس پٮ۪ٹھ یہِ وۄپدٲیِتھ؟ ڈاکٹر ظفر افروز بدری چھِ کتھ کران جی ایم نورپوری صٲبس سۭتۍ أتھۍ متعلق۔ ؤلِو وٕچھو پروگرام کِس یتھ حصس منٛز یِہے زانکٲری۔ دوستو، اَسہِ چھِ وۄمید تُہۍ سٲری ٲسِو بخیر عافیت تہٕ خوش و خرم۔ حضرت، أسۍ چھِ مُختٔلِف سبزیات استعمال کران پننہِ کھٮ۪ن چٮ۪نہٕ خٲطرٕ، پننہِ صحت یٲبی خٲطرٕ۔ چوٗنٛکہِ یُس زَن اکھ نٔو سبزی چھِ، نٔو چھَنہٕ بلکہِ واریاہ کال ووت اَتھ أسۍ تیار کران، وۄپداوان تہٕ کھٮ۪وان، سُہ گوٚو حضرت، یہِ حظ یہِ، سُہ گوٚو مشروٗم، ہیڈُر یَتھ وَنان چھِ۔ تہٕ ساینٹِفِک طور آیہِ اَتھ منٛز تہِ نویر آو، ڈینٛگری مشروٗم آو، بٹن مشروٗم آو۔ بہرحال، اَتھ منٛز کۭتیٛاہ پٔکۍ أسۍ برونٛٹھ، ساینس کیٛاہ چھُ وٕنکیٚنَس وَنان، اَمہِ خٲطرٕ کُس میٹیٖریل چھُ درکار آسان، تہٕ اکھ عام اِنسان کِتھ پٲٹھۍ ہیٚکہِ، یُس یَژھان آسہِ، جایہِ ہن آسٮ۪س گرِ، تہٕ سُہ ییٚژھِ ہا یہِ سبزی، یہِ مشروٗم تیار کرُن، تہٕ تٔمِس کیٛاہ چھُ طور طریٖقہٕ اختیار کرُن۔ اَمہِ غرضہٕ چھِ سون حظ یُس زَن ٹیٖم چھُ، زرعی منظرنامُک ٹیٖم، سُہ چھُ وٕنکیٚنَس کرشی وگیان کیندر ملنگ پوٗرِس اندر موٗجوٗد۔ تہٕ اَسہِ برونٛہہ کَنہِ چھُ تشریٖف تھٲیِتھ ڈاکٹر ظفر بدری صٲب۔ ڈاکٹر صٲب، السلام علیکم۔ وعلیکم السلام۔ حضرت، چوٗنٛکہِ مےٚ کوٚر دٔسلابَس اندر پننٮ۪ن ناظریٖنَن گُزٲرِش، یُس یہِ سبزی یہِ چھِ، مشروٗم ہیٚڈُر، تہٕ اَتھ چھِ پَنٕنۍ طِبی تہٕ غذٲیی اہمیت، تور گژھو نہٕ أسۍ زیادٕ آز کینٛہہ۔ تہٕ آز ؤنۍ تو اَسہِ مُختصرن، یُس یہِ میٹیٖریل درکار چھُ لگان اَتھ، سُہ کیٛاہ چھُ لگان تہٕ تَتھ کیٛاہ کیٛاہ ضروٗرت چھُ پٮ۪وان، یُس زَن اکھ عام اِنسان ہیٚکہِ تیار کٔرِتھ؟ بیسِکلی چھُ یُس زَن یہِ مشروٗم چھُ، ییٚتہِ چھِ دۄن مشروٗمَن ہٕنٛز أسۍ کاشت گژھان۔ اَکھ چھِ یہِ بٹن مشروٗم، یُس أسۍ وٕنکیٚس تۄہہِ وٕچھان چھِو، ییٚتٮ۪س لاگان چھِ، اَمہِ خٲطرٕ یہِ میٹیٖریل تیار چھِ کران۔ اہن حظ۔ تہٕ دوٚیِم چھِ أسۍ ییٚتہِ بیٛاکھ کران، ڈِنٛگری مشروٗم چھِ تَتھ وَنان، سُہ چھِ أسۍ سِمپلی گاسَس پٮ۪ٹھ بَناوان۔ اہن حظ۔ مگر یُس یہِ بٹن مشروٗم چھُ، یہِ چھُ کمرشلی تہِ وٕنکیٚس واریاہ زیادٕ لُکھ کران، خاص کر ڈسٹرکٹ پُلوٲمِس منٛز گٔے واریاہ لُکھ اَتھ منٛز ماٹِویٹ، تِم گٔے آماد کہِ تِم چھِ وٕنکیٚس اَتھ سۭتۍ اَمِچ کاشت کران۔ اَمہِ خٲطرٕ چھُ اَسہِ آسان میٹیٖریل کینٛہہ ضوٚرَتھ، یَتھ زَن اَسہِ یَتھ منٛز تۄہہِ یُس یہِ پایِل چھُ تۄہہِ وٕنکیٚس وٕچھان، یَتھ چھِ وَنان أسۍ پایِل بَناوٕنۍ۔ اچھا۔ یہِ بنٛد کَرُن، اَتھ چھِ وَنان پایِل بَناوٕنۍ۔ اَتھ منٛز گژھِ نہٕ آسُن اَسہِ، اَتھ منٛز چھِ أسۍ کٕنکہٕ پرٛیج چھِ أسۍ اَتھ منٛز نِوان۔ اہن حظ۔ اَتھ منٛز چھِ أسۍ نِوان پولٹری مینیور، یِم زَن رٮ۪کہٕ، کۄکَر رٮ۪کہٕ چھِ آسان، اہن حظ۔ سُہ چھِ أسۍ ترٛاوان۔ اَتھ منٛز چھِ أسۍ ترٛاوان ویٖٹ برٛان، یَتھ زَن کوٚش چھِ وَنان أسۍ کٲشِر پٲٹھۍ۔ بِلکُل۔ اَتھ سۭتۍ چھِ أسۍ تھوڑا یوٗریا ہلکہٕ ترٛاوان۔ پۄٹاش چھِ أسۍ تھوڑا ترٛاوان اَتھ سۭتۍ۔ بیٚیہِ چھِ أسۍ اَمہِ پَتہٕ چھِ أسۍ یہِ سورُے یِکوَٹہٕ مِلاوان۔ ٹھیٖک۔ مِلٲیِتھ پَتہٕ چھِ أسۍ یہِ بنٛد کران۔ آ۔ بنٛد چھِ أسۍ پایِل بَناوان تَمہِ آیہِ، یہِ گژھِ اَسہِ آسٕنۍ، اَتھ گژھِ اَسہِ ہایٹ گژھٕنۍ۔ اَتھ کیٛاہ گژھِ آسُن، یُس زَن یہِ لَمبٲے چوڑٲے چھِ، ہایٹ چھِ، یہِ کۭژاہ گژھِ آسٕنۍ؟ بہٕ کَرٕ سُے عرض تۄہہِ، یہِ گژھِ ہایٹ یۄس زَن چھِ، یہِ گژھِ کَم کھۄتہٕ کَم بَنٕنۍ 5 فُٹ۔ اچھا۔ أسۍ چھِ 6 فُٹ چھِ اَتھ ضوٚرَتھ، ییٖژاہ اَتھ ہایٹ گژھِ، تیوٗتاہ اَتھ چھُ ٹٮ۪مپریچَر بَڑاوُن آسان، اَتھ گژھِ ٹٮ۪مپریچَر بَڑُن، سُہ چھُ اَتھ بَڑان، یوٗتاہ أسۍ ہایٹ دِمو۔ ٹھیٖک۔ زیچھر چھُ اَسہِ پانَس تام، اَسہِ کوٗتاہ میٹیٖریل آسہِ۔ اہن حظ۔ کھجر ہٮ۪کو أسۍ بیٚیہِ 5 فُٹ نِتھ۔ اچھا۔ 5 فُٹ کھجر، 5 فُٹ، 6 فُٹ ہایٹ۔ 5 فُٹ پٮ۪ٹھ 6 فُٹ۔ اچھا۔ تہٕ یُس زَن زیچھر اَمیُک چھُ، سُہ چھُ کران دارمدار اَسہِ، یوٗت اَسہِ میٹیٖریل آسہِ، تَتھ سُہ دارمدار۔ فرض کرو، أسۍ نِمو کانٛہہ میٹیٖریل، ؤنِو تُہۍ، یَتھ أسۍ ییٖژ پایِل لَگہِ، سُہ کُس؟ بِلکُل، بِلکُل۔ اگر أسۍ، یُس تۄہہِ مےٚ 5 فُٹ کٔر ہایٹ، 3 فُٹ کٔر یہِ، اگر أسۍ اَمہِ خٲطرٕ وٕچھو، اَسہِ گژھن آسٕنۍ 5 کویِنٹل گژھن اَسہِ آسٕنۍ یہِ سٹرا، ویٖٹ سٹرا، یُس زَن کٕنکہٕ پرٛیج۔ اچھا۔ 2 کویِنٹل گژھن اَسہِ آسٕنۍ رٮ۪کہٕ، کۄکَر رٮ۪کہٕ۔ ٹھیٖک۔ یہِ چھُ، باقٕے چھُ اَتھ ہلکہٕ ہلکہٕ میٹیٖریل لگان، سُہ چھُنہٕ زیادٕ لگان کینٛہہ تہِ۔ مطلب، کوٚش چھُ اَتھ کینٛہہ لگان، ویٖٹ برٛان یَتھ وَنان چھِ، یُس گُپنَن تہِ أسۍ کوٚش چھِ دِوان، اہن حظ۔ سُہ چھُ لگان یَتھ کَمٕے، 50 کِلوٗ، 40-50 کِلوٗ چھُ أسۍ سُہ ترٛاوان یَتھ۔ یِتھَے کٲٹھۍ یوٗریا 5 کِلوٗ چھِس ترٛاوان، پۄٹاش چھِس ترٛاوان 3 کِلوٗ، اہن حظ۔ کھاد یۄس چھِ، سُہ چھِس ہلکہٕ ترٛاوان ڈِکَمپوز گژھنہٕ خٲطرٕ۔ بیٚیہِ چھِ أسۍ یَتھ منٛز ترٛاوان أسۍ یَتھ زَن کھٔج چھِ وَنان، یُس زَن آیِل سیٖڈ کیک چھُ آسان، یُس زَن ترٛہ گوگلَس چھُ نیران، تَمہِ منٛز 10 کِلوٗ ترٛاوان۔ اچھا۔ یہِ چھِ أسۍ بنٛد کران۔ ییٚلہِ یہِ بنٛد کوٚر اَسہِ یہِ میٹیٖریل، اَمہِ برونٛٹھ چھِ أسۍ گۄڈٕ 72 گنٹن آب دِوان۔ اچھا۔ پَتہٕ ییٚلہِ اَسہِ یہِ بنٛد کوٚر، بنٛد کٔرِتھ چھِ أسۍ پَتہٕ، تُہۍ چھِو وٕچھان یورٕ چھِ لٲگِتھ یہِ پایِل۔ اہن حظ، بِلکُل۔ یہِ چھِ پَتہٕ أسۍ سَتہِ سَتہِ دۄہہِ دِوان ٹٔرٕن۔ ییٚتہِ پٮ۪ٹھ تُلان سَتہِ دۄہہِ پھِران یِکُن۔ یِم چھِ دِنہِ شےٚ ٹٔرنہٕ اَتھ۔ اچھا۔ شےٚ ٹٔرنہٕ۔ یعنی شیٚیہِ لَٹہِ چھُ پھیُر دیُن۔ شیٚیہِ لَٹہِ چھُ پھیُر، سَتہِ لَٹہِ تہِ ہیٚکہِ مٔنٛزۍ پیٚیہِ اَسہِ دیُن سَتہِ لَٹہِ تہِ۔ اچھا۔ اَتھ یُس یہِ مُشُک چھُ وٕنکیٚس تُہۍ وٕچھان، بِلکُل۔ یہِ مُشُک گژھِ اَتھ خٲرج گژھُن، یہِ چھُ آسان امونیا گیس۔ اچھا، اچھا۔ یہِ ختم کرنہٕ خٲطرٕ چھِ أسۍ اَتھ ٹٔرنہٕ دِوان واریاہ۔ یہِ گژھِ پوٗرٕ خۄشِک گژھُن، ڈرٛاے گژھُن، بِلکُل۔ مُشُک گژھٮ۪س نہٕ روزُن کِہیٖنۍ۔ ڈرٛاے تہِ گژھِ نہٕ گژھُن، نمی گژھِ اَتھ روزٕنۍ کینٛہہ۔ اچھا۔ یہِ گژھِ اَتھَس منٛز اگر أسۍ وَٹو یہِ لاسٹَس، پَتہٕ ترٛاوو اَتھٕ یَلہٕ، یہِ گژھِ نہٕ آب لوٚرُن اَسہِ کینٛہہ، اَتھ گژھِ سرٛیٚہہ تھوڑا لارُن اَتھَس، اچھا۔ آب گژھِ نہٕ روزُن اَتھ منٛز کینٛہہ۔ اَتھ چھِ أسۍ لاسٹَس مگر دِوان لاسٹ ٹٔرنہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ پوٗنٛژِم ٹٔرٕن چھِ آسان یا ژوٗرِم، لاسٹ ٹٔرنہٕ برونٛٹھ زٕ ٹٔرنہٕ۔ صحیح۔ تَمہِ ساتہٕ چھِ أسۍ اَتھ جِپسَم ترٛاوان۔ جِپسَم کیٛاہ چھِ کران؟ یہِ کوتاہ ترٛاووس؟ جِپسَم چھِ أسۍ یَتھ ترٛاوان 15 کِلوٗ تَمہِ ساتہٕ۔ 15 کِلوَن چھُ، یُس أسۍ 5 کویِنٹلَن ہٕنٛز کَتھ کٔر، 15 کِلوٗ جِپسَم، سُہ چھُ یَتھ کران یہِ pH یُس اَمیُک چھُ، یہِ چھُ تھاوان سُہ برقرار۔ ٹھیٖک۔ تَمہِ پَتہٕ چھِ أسۍ یِہوٚے، ییٚلہِ یہِ تیار گوٚو، ییٚلہِ اَسہِ باسیو اَتھ چھُنہٕ وۄنۍ مُشُک وُشُک کِہیٖنۍ، اہن حظ۔ اَمہِ منٛز چھُنہٕ مُشُک نیران کِہیٖنۍ۔ یہِ مُشُک نہ نیرنہٕ وِزِ چھِ أسۍ تَمہِ پَتہٕ تُلان، أسۍ چھِ تُلان تہٕ لاگان چھِ أسۍ یہِ ٹرٛیَن منٛز۔ اچھا۔ تِم ٹرٛے چھِ مگر أسۍ کران گۄڈٕ صاف شفاف، سٹرلایز کران تھوڑا بہت فارملیٖن سۭتۍ۔ آ۔ پَتہٕ چھِ أسۍ یہِ ٹرٛیَن منٛز لاگان، اَتھ چھِ أسۍ ترٛاوان پَتہٕ سیٖڈ۔ سیٖڈ چھِ وَنان سُپانَس، ییٚمہِ کِس سیٖڈَس چھِ أسۍ سُپان وَنان۔ اچھا۔ سُہ چھُ بیول آسان، سُہ بیول وَنو أسۍ ہیڈر بیول۔ ہیڈر بیول، ہیڈر بیول چھِ چھَکان۔ پَتہٕ چھِ تَمہِ پَتہٕ یَتھ چھِ اَسہِ لَگان 17 دۄہ یَتھ بَناونَس۔ ٹھیٖک۔ 17 دۄہ چھِ اَسہِ یَتھ لَگان۔ گوٚو اَکھ رٮ۪تھ 7 دۄہ۔ اَکھ رٮ۪تھ 7، تَمہِ پَتہٕ چھِ اَسہِ بیٛاکھ رٮ۪تھ لَگان ٹرٛیَن منٛز اَتھ نیرنَس۔ اچھا۔ ییٚلہِ گٔے 2 رٮ۪تھ 7 دۄہ۔ 2 رٮ۪تھ 7 دۄہ۔ اہن حظ۔ 3 رٮ۪تن تام چھِ اَسہِ یہِ گژھان کمپلیٖٹ یہِ پایِل مشروٗم تُلُن وُلُن کرُن، کیٛازِ اَتھ چھُ نیران واریاہَس کالَس پَتہٕ مشروٗم۔ یۄس یہِ پایِل ؤنِو اَسہِ، اَسہِ کوٗتاہ نیرِ اگر اَصٕل پٲٹھۍ ساینٹِفِک طور یہِ تیار کَرو أسۍ، اَسہِ کوٗتاہ نیرِ یہِ حظ یہِ پگاہ پیداوار اَمیُک؟ بِلکُل، ساینٹِفِک طور چھُ یَتھ آمُت وٕچھنہٕ، اگر 1 رۄپَے چھِ أسۍ خرٕچ کران، 2.5 رۄپیہِ چھِ اَسہِ اورٕ میلان۔ اچھا۔ اگر أسۍ 1 رۄپَے چھِ یَتھ پٮ۪ٹھ خرٕچ کران، اگر أسۍ رۄپیَس 1000 چھِ کران، اَسہِ چھِ 2500 یِوان۔ اگر 10,000 چھِ کران، 25,000 رۄپیہِ چھِ اَسہِ اورٕ یِوان۔ ٹھیٖک۔ تہٕ بیٚیہِ چھُ یہِ مگر وقت کوتاہ چھُ صرف گژھان اَتھ پٮ۪ٹھ؟ تۄہہِ ووٚنوُ اَکھ وقت، آ، بِلکُل، بِلکُل۔ 1 رٮ۪تھ 17 دۄہ گوٚو پایلہِ سۭتۍ۔ یَتھ چھِ 3 رٮ۪تھ لگان، 3 رٮ۪تھ أکِس کرٛاپ نیرنَس منٛز، 3 رٮ۪تھ چھِ یَتھ کَمپٕلیٖٹ لگان۔ مگر اَتھ منٛز چھِ اَکھ چیٖز، یہِ چھُنہٕ آسان اَسہِ، یہِ چھُ پارٹ ٹایم اَسہِ، یہِ چھُ صُبحس شامَن کٲم۔ جُز وقتی کار۔ جُز وقتی، یہِ چھُ صُبحس شامَن 10-10 مِنَٹ یَتھ سۭتۍ۔ اَتھ چھُنہٕ زیادٕ ٹایما دیُن کینٛہہ کہِ پوٗرٕ دۄہ کَرو أسۍ أتھۍ سۭتۍ صرف۔ اچھا۔ پوٗرٕ دۄہ چھُنہٕ ییٚتہِ دیُن کینٛہہ۔ وۄنۍ یِم سٲنۍ بیکار نوجوان چھِ، پٔرِتھ لیٖکھِتھ چھِ، یَژھان یہِ جُز وقتی کار کَرُن، بِلکُل۔ تِمن کیٛاہ پَزِ کَرُن؟ بِلکُل، مےٚ ووٚن تۄہہِ یہِ کہِ پُلوٲمِس، سٲنِس ڈِسٹرکٹ پُلوٲمِس منٛز گٔے یَتھ خٲطرٕ کھڑا، وٕنکیٚس چھِ لگ بگ 20 نفر ییٚتہِ یِم زَن کَمرشلی چھِ کَران۔ اِوٕن یَتھ پیوٚو وۄنۍ، یَتھ ٲس مارکیٹِنٛگ ہٕنٛز پرٛابلِم، تَتھ تہِ پیوٚو لٲسۍ پورِ وٕنکیٚس یَتھ، تِم چھِ پرٛوسیسِنٛگ کَران، تِم چھِ وٕنکیٚس اورَے ڈِمانٛڈ اَسہِ کَران کہِ تُہۍ دِیِو اَسہِ وٕنکیٚس مَشروٗم تہٕ أسۍ ہسا ہٮ۪مو سُہ مٔلۍ۔ اچھا۔ مطلب، وٕنکیٚس چھَنہٕ یَتھ سۄ مارکیٹِنٛگ پرٛابلِم چھَنہٕ یَتھ کُنِچ، مطلب، یہِ بَناونَس منٛز نہٕ کانٛہہ پرٛابلِم۔ اَمہِ خٲطرٕ چھُ احتیاط یِہوٚے کَرُن کہِ ییٚمہِ ساتہٕ زَن أسۍ لاگو، صاف صفٲیی یَتھ کَمرَس منٛز أسۍ یہِ لاگو، سُہ کَمرٕ گژھِ روزُن صاف۔ تَتہِ گژھِ نہٕ کانٛہہ چیٖز، مطلب، آسٕنۍ سُہ گنٛد ونٛد، کانٛہہ چیٖز گنٛدگی کانٛہہ، سُہ گژھِ پوٗرٕ صفٲیی آسٕنۍ۔ بیٚیہِ چھِ تَتھ خٲطرٕ أسۍ ٹیمپریچر یُس یَتھ چھُ اہم ضوٚرَتھ، درجہ حرارت۔ یَتھ چھُ 20 پٮ۪ٹھ 25 ڈگری، ییٚمہِ ساتہٕ اَتھ مَشروٗم چھُ لگان ہیٚڈرُن نیرُن، تَمہِ ساتہٕ چھُ یہِ کَرُن ٹیمپریچر 15 ڈگری پٮ۪ٹھ 20 ڈگری۔ تیٚلہِ چھِنہٕ یَتھ پرٛابلِم گژھان کینٛہہ۔ شُکریہ، شُکریہ ڈاکٹر ظفر احمد بدری صٲب، تُہُنٛد کَرو وٕنکیٚنَس اَکہِ لَٹہِ بیٚیہِ شُکریہ۔ تۄہہِ دِژوٕ مُدلل تہٕ مُکمل زان یُس زَن یہِ پایِل چھِ، کِتھ پٲٹھۍ چھِ تیار کَرٕنۍ، یا وَنو أسۍ یُس زَن خام مواد چھُ اَمہِ ہیٚڈرِ خٲطرٕ، سُہ کیٛاہ چھُ تہٕ کِتھ پٲٹھۍ چھُ یہِ تیار کَرُن۔ تہٕ ناظریٖن مُکرم، اگر أسۍ یَژھو اِنشاء اللہ العزیز باقٕے کارَن سۭتۍ ہٮ۪کو یہِ جُز وقتی کار تہِ أسۍ خوٗبصوٗرت پٲٹھۍ ساینٹِفِک طور انجامس تام واتنٲیِتھ۔ تہٕ صرف چھِ دیان دِنٕچ ضروٗرت، کَلہٕ فِکِر کرنٕچ ضروٗرت۔ ناظریٖن، یہِ اوس سون أزیُک پروگرام، یَتھ منٛز اَسہِ کوٗشِش کٔر تۄہہِ تام زٔمیٖن، زِراعت تہٕ باقٕے مُنسلِک شعبن مُتعلِق زانکٲری واتناونٕچ، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے، کانٛہہ مشورٕ پروگرام کہِ حوالہٕ اَسہِ تام واتناوُن آسہِ، سُہ ہیٚکِو تُہۍ بذریعہ ای میل اَسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل ایڈریس چھِ ddksrinagar@yahoo.com تہٕ دوٚیِم چھُ ddksrinagar@gmail.com۔ وٕنکیٚنَس ووت وۄنۍ ییٚتی سانہِ پروگرامُک وق اَنٛد۔ اِنشاء اللہ گژھِ آیندٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ بِہِو اللہ تعالیٰ ہَس حوالہٕ تہٕ دِیِو پوٗرٕ کرٛشی درشن ٹیٖمَس وٕنکیٚنَس اِجازت۔ السلام علیکم۔ ناظرین آداب، زرعی خبر تہٕ منڈی باغ پروگرام ہیتھ چھِ أسۍ تُہنٛدِس خدمتس منٛز حٲضِر۔ ناظرین، راتھ آو محکمہٕ ایگریکلچر کہِ طرفہٕ ضلع بڈگٲمۍ کِس ژوڈُر علاقس منٛز اکہِ کسان مٲلُک انعقاد کرنہٕ، ییٚمیُک افتتاح سب ڈویژنل مجسٹریٹ جناب نور الحمیدن کوٚر۔ اتھ مٲلس منٛز ٲسۍ زراعت تہٕ اتھ سۭتۍ منسلک محکمو علاوٕ یونٹ ہولڈرو تہِ پنٕنۍ پنٕنۍ سٹال قٲیِم کٔرمٕتۍ، ییٚتہِ مُختٔلِف فصلن ہٕنٛدۍ بیل، زرعی آلات تہٕ باقی چیٖزن ہٕنٛز نُمٲیش لاگنہٕ علاوٕ اتھ موقعس پٮ۪ٹھ مٲہرو زمیٖندارن محکمہٕ کہِ طرفہٕ تھاونہٕ آمژن مُختٔلِف سکیٖمن مُتعلق تہِ زانکٲری فراہم کٔر۔ مزید زرعی خبرٕ کِس ٹیٖمس سۭتۍ کتھ کران، کیٛاہ ووٚن اتھ مٲلس مُتعلق Joint Director Apiculture and Mushroom محکمہٕ ایگریکلچر کشمیرن؟ ؤلِو بوزو۔ اکھ سون اپروچ چھُ ڈپارٹمنٹُک اکھ چھُ، سُہ چھُ integrated approach, integrated approach of farming۔ سُہ گوٚو یہِ کہِ زٔمیٖندار گوٚژھ نہٕ وۄنۍ خٲلی روزُن زِراعتسٕے سۭتۍ یوت کینٛہہ، یہِ گوٚژھ اتھ منٛز مغٕز بٲنی تہِ کرُن، یہِ گوٚژھ مشروٗم تہِ کرُن اتھ سۭتۍ، تہٕ یہِ گوٚژھ یِم باقی چیٖز تہِ اتھ منٛز، شیٖپ ہسبنڈری تہِ گوٚژھ یہِ اتھ منٛز، تاکہِ یۄس زن اسہِ سُہ اکھ نعرٕ اکھ دیُتمُت چھُ کہِ باے 2022 گوٚژھ اسہِ فارمر سٕنٛز انکم ڈبل گژھٕنۍ۔ یہِ چھُ سمچی اکھ کوٗشش اکھ حظ، کسان میلہٕ حظ۔ تہٕ اسہِ کیٛاہ چھُ ییٚتہِ کٔرمٕژ حظ کٲم، أسۍ چھِ ییٚتہِ تمام یِم زن اسہِ باقی الایڈ ڈپارٹمنٹ چھِ، مثلاً شیٖپ ہسبنڈری چھُ، مثلاً ہارٹیکلچر چھُ، یا باقی ڈپارٹمنٹ چھِ، یِم چھِ اسہِ أنۍمٕتۍ حظ سۭتۍ۔ حتیٰ کہِ اسہِ چھِ بینک وٲلۍ تہِ أنۍمٕتۍ سۭتۍ حظ، یتھ منٛز تِم تہِ کٔرۍ اسہِ اتھ منٛز انکلوٗڈ، کہِ امہِ موٗجوٗب کہِ اگر سا کانٛہہ زٔمیٖندار بوے چھُ، یہِ چھُ پتھ کھورِ بِچور، أمِس چھُنہٕ فاینانشل پوزِشن کہِ یہِ ہیٚکہِ ہا یِم چیٖز أنِتھ، تہٕ أمِس ہسا گوٚژھ یہِ انڈر KCC گوٚژھ أمِس یہِ اکھ معاونت اکھ میلٕنۍ۔ اسہِ آسہٕ یِم دوا کمپنی انِمٕژ، اسہِ دیُت تِمن تہِ موقعہٕ اکھ کہِ یِم زن تِہنٛدۍ اسہِ یتھ سپرے شیڈوٗلس منٛز اسہِ چھِ آمٕتۍ تِم پیسٹسایڈ، تِم کرن تِم ڈسپلے، تاکہِ لُکن گوٚژھ اکھ کم از کم ترُن فکرِ کہِ یِم زن سٹینڈارڈ کمپنی کم چھِ اتہِ، یُس زن بیٚیہِ ڈیوٗلی رِکمنڈڈ باے سکاسٹ چھُ، تِہُنٛد چھا اویلیبل اسہِ ییٚتہِ، تِہنٛدۍ کم کم پروڈکٹ چھِ اسہِ، سُہ کوٚر اسہِ تپٲرۍ۔ سۭتی چھِ اسہِ کٔرمٕژ حظ کٲم، تۄہہِ چھو پتہ کہِ سیٖڈ یُس زن چھُ، یہِ چھُ بیسِک اِنپُٹ۔ ییٚمہِ ساتہٕ سیٖڈ تۄہہِ آسہِ ٹھیٖک، تٔتھۍ پٮ۪ٹھ چھُ سورُے زِراعت حظ۔ تہٕ اَسہِ کوٚر اَتھ منٛز کٲم کہِ ییٚتہِ چھِ اَسہِ کینٛہہ پَنٕنۍ گرٛووَرٕز۔ سٲنۍ کوٗشِش چھِ کہِ ییٚتہِ گوٚژھ اَسہِ یُس اَسہِ ضروٗرت چھُ سیٖڈ، یہِ گوٚژھ ییٚتی اَسہِ وۄپدُن۔ چوٗنٛکہِ لیبر چھِ اَسہِ پَتہ، یہِ چھُ دۄہ کھۄتہٕ دۄہ درٛوگ گژھان، تہٕ أسۍ چھِ اَنان نَیہِ نَیہِ مِشیٖن چھِ أسۍ اَنان۔ تہٕ اَتھ سلسلس منٛز کوٚر اَسہِ اَکھتُے حظ ییٚتہِ زٕ یِم زَن اَسہِ ویٚنڈِنٛگ کارٹس چھِ اَسہِ، اَسہِ کٔرۍ یِم ڈِسٹرٛبیوٗٹ۔ أکِس دِژ اَسہِ 1 لَچھ رۄپیہِ سبسڈی، بیٚیِس دِژ اَسہِ 50,000 سبسڈی۔ تہٕ اَسہِ کوٚر کوٗشِش کہِ بیٚیہِ کَرِ اَسہِ تَمہِ علاوٕ تھٲوِ اَسہِ ییٚتہِ کینٛہہ میشیٖنٔری، میلا تہِ چھُ اَسہِ ییٚتہِ حظ أتھۍ منٛز۔ یِم چھِ اَسہِ نَیہِ نَیہِ میشیٖن، ویٖڈٲرٕس چھِ أنۍمٕتۍ اَسہِ، یہِ حظ یہِ باقٕے چیٖز چھِ اَسہِ أنۍمٕتۍ ییٚتہِ، تاکہِ لُکَن میلہِ اَکھ کہِ نَیہِ نَیہِ مِشیٖن، اَمِچ تہِ زٲنکٲری تہِ گژھِ یِمَن۔ ناظریٖن، یِم کِسان مٲلہٕ مُنعقد